دیٖن رٔٹِو، کعبہٕ تہٕ مدیٖنہٕ منٛز رٔٹِو دیٖن۔ بہٕ گوس اوترٕ أکِس نکاح پرنہِ، اصالتن ٲسۍ مہرازس سۭتۍ اوسُس پکان، وۄنۍ چھِنہ یِم ونوٕنۍ پنوٕنۍ نیران۔ ونو کوتاہ، مولوین چھِ رٹان سٲری، تُہۍ کُن حض ژلان؟ پتہٕ ونان، وٕچھ مولوین کیٛاہ کوٚر، یہِ پزِ ہے سُہ کرُن۔ یِم چھِ زنہِ أنٛدرٕ ونوان۔ ییٚلہِ أسۍ ہیوٚر کھٔتۍ، تھوڑا کوٚرُکھ بنٛد، اَمہِ پتہٕ بیوٗٹھُس بہٕ ییٚتہِ، کیٛازِ نِکاح یِمن ما چھُ اَمہِ وِزِ چھُ آسان یِمن زبردست، یِمن چھِ وَنان بانٛگ حض گٔے، یِمن چھُ ملکُل موت یِوان اَمہِ وِزِ، یہِ تُمبکھ نٲر، یہِ باجہِ بانٛگ، یِمن چھِ دَپان بانٛگٕے کیٛازِ گٔے؟ یِوان، ہے نِکاح خطبہ چھُ، مہربٲنی کٔرِتھ کَرتو، ہے نِکاح خطبہٕ کیٛازِ چھُ؟ یُتھُے سپدو تیُتھُے لوگُکھ بیٚیہِ۔ کیٛاہ چھِ وَنان؟ دَپان چھِ مکہ مدیٖنُک باجہِ اَنناوَے۔ ہے، یہِ کُس ڈوٹھ؟ ہے، تُہۍ ؤنۍ تو نبی سٕنٛدِ پاک صلی اللہ علیہ وسلم۔ ہے مُسلمانو، ہے دَپان مکہ مدیٖنُک باجہِ، مکہ مدیٖنہٕ منٛز چھا باجہِ؟ ژےٚ آیہِ تَتہِ باجہِ؟